یا قبرِ مےٚ تہِ پرُژھ سوالا۔ دوٚپمس، یہِ چھُے میون آدنُک یار، تہٕ یار چھُے حوالہ۔ تٔمۍ دوٚپنم، ییٚتہِ چھُ کۄم کۄم جانان سٲیِتھ، لگیا موت ژوٗرو، مےٚ گوٚوُکھ داغ تھٲوِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم نوجوان زٕ چھُکھ سکریٖنس پٮ۪ٹھ وٕچھان، أکِس اوس ناو شوکت احمد۔ یہِ اوس واریاہ کالہٕ پٮ۪ٹھ بٮ۪مار تہٕ آز گوٚو یہِ بوے اَسہِ نِش جُدا۔ تہٕ بیٚکِس بٲے سٕنٛز ڈیڈ باڈی آیہِ لبنہٕ۔ یِمن دۄشوٕنی کٔرِن اللہ تعالیٰ جنت الفردوس عطا، بیٚیہِ کٔرِنکھ قبر پُرنوٗر۔ خاص کٔرِتھ دِنکھ مٲلِس ماجہِ صبر۔ مےٚ کیٛاہ پَے ٲس ژَلکھ ترٛٲوِتھ، اِشارس منٛز جگر پارو۔ ؤسِتھ پٮ۪کھ تازٕ تھرِ ہُنٛد گُل، بہارس منٛز جگر پارو۔ وتن وٲنٛژھن وٕچھان روزے، اگر چشمن تہِ سورٮ۪م گاش، تہٕ روزے وۄنۍ دِوان قبرن، مزارس منٛز جگر پارو۔ بہٕ ٲسٕس نامگاں ذاتس صبحو شامن ژےٚ ہُرِ نَے آے۔ مےٚ کیٛاہ پَے بر گژھکھ گردے، غُبارس منٛز جگر پارو۔ بہٕ ٲسٕس زوٗنہِ سۭتۍ تشبیہ دِوان پانس وٕچھِتھ ژیٚیہِ کُن۔ یہِ کٔمۍ نیوٗنم قرار تھپھ دِتھ، قرارس منٛز جگر پارو۔ بہٕ روزے دارِ پٮ۪ٹھ نظرے، ژٕ یِکھ نا شام ژھاین منٛز، تہٕ روزے بڑِ دِوان آلو، امارس منٛز جگر پارو۔ شبس منٛز حق نوازن لیچھ أنٛدرِم دگ ژٔٹِتھ جامے، ودان پرٛٮ۪تھ موج دِوان آلو، چھِ گارس منٛز جگر پارو۔ یُس یہِ بوے بٮ۪مار چھُ اوسمُت شوکت احمد، گۄڈٕ کوٗتاہ خوٗبصوٗرت گۄلاب ہیوٗ چھُ یہِ اوسمُت، بٮ۪مارِ پتہٕ کیٛاہ حالت چھِ أمِس گٔمٕژ۔ توے گژھِ نہٕ پننہِ جوٲنی پٮ۪ٹھ، پننِس حُسنس پٮ۪ٹھ غروٗر کرُن کینٛہہ، کیازِ مرگُزارس منٛز چھِ اَسی کۭتیاہ جوانہِ بہتر لر ترٛٲوِتھ۔ یِمن دۄشوٕنی باین ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، بیٚیہِ پٔرۍزیو سورہ مبارکہ فاتحہ۔ اللہ تعالیٰ کٔرِنکھ دۄنوٕنی جنت الفردوس عطا۔ بیٚیہِ اگر دُنیاہس منٛز کانٛہہ سہو خطا آسہِ گوٚمُت، تتھ تہِ کٔرِنکھ اللہ تعالیٰ معاف۔ اللہ حافظ۔